بسم الله الرحمن الرحيم السلام عليكم اگر روزس شبہ شک کن صفاتس سکرتن ذکر محفل رات راتس چلاواں کن سخالق کائناتس چنئی سانی شریکہ پاک ذاتس پران چھک گرز بڑے بڑے حسد باپت ژ سمراواں بدی چھک جسد باپت خدا ترٲوِتھ نمالاتس مناتس چھنئی سانی شریکہ پاک ذاتس سُزانا کن دلن ہند حال سانی سجاواں بڑ زبر خد خال سانی سمکلاواں مصیبت نش ژےٚ ییٚلہِ چھُے ژٕ چھُکھ لاران حلم ہیٚتھ گٲرنٕے کُن ژےٚ مُشرُت دیٖن پنٛنُے پتھ جماعتس چھُنَے سٲنی شریٖکا پاک ذاتس اگر روزیٚس شُبہ شک کُنہِ صفاتس سُہ کٔرۍتن ذِکر محفل رٲتۍ راتس شُکریہ